السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز چھِ اَسہِ آز بَناوٕنۍ ؤر۔ واریاہَن چھِ اَسہِ پَنٕنۍ أکۍ وِورَن دِژمٕژ فرمٲیش، ییٚمۍ سُنٛد ناو بہٕ ٲخرَس پٮ۪ٹھ وَنہٕ۔ ؤر بَناونہٕ باپَتھ چھِ مےٚ بیٚیہِ تہِ کینٛہہ چیٖز ضوٚرَتھ، تہٕ فی الحال ژارٕ بہٕ پرٛان۔ پرٛان مۄکلو مےٚ زٕلِتھ، وۄنۍ نِکراوَن بہٕ یہِ زٲوِل زٲوِل۔ وَرِ بَناونہٕ باپَتھ چھِ مےٚ ضوٚرَتھ مَرژٕوانٛگَن اوٚڑ کِلوٗ، پرٛان چھُ مےٚ نیوٗمُت ڈۄڈ پاو، رُہَن چھُ مےٚ نیوٗمُت ڈۄڈ پاو، بیٚیہِ چھِ مےٚ اَتھ مصالہٕ ضوٚرَتھ، تِم چھِ مےٚ گۄڈَے پیٖسِتھ تھٲیمٕتۍ۔ یِم چھِ نَو مصالہٕ، یِم مےٚ پیٖسِتھ چھِ تھٲیمٕتۍ۔ اَمہِ مٔزیٖد ترٛاوٕ بہٕ اَتھ شوٗنٛٹھ پوڈَر اَکھ چَمچہٕ۔ برٛونٛہہ کُن وٕچھتو بہٕ کِتھ کٔنۍ بَناوٕ وۄنۍ وَرِ۔ اوٚکژٲرِس سوٚنٛدرٲے مےٚ ۂر تہٕ اَتھ پٮ۪ٹھ لٲج مےٚ تٲو۔ تایہِ منٛز ترٛاوٕ بہٕ تیٖل۔ بسم اللہ الرحمن الرحیم۔ یَپٲرۍ کِنٮ۪تھ آو تیٖل، بہٕ ترٛاوٕ اَتھ منٛز یہِ پرٛان۔ بسم اللہ الرحمن الرحیم۔ برٛونٛہہ کالہِ چھِ لُکھ ٲسمٕتۍ وَرِ ہٕنٛدِس صوٗرتَس منٛز رُہَن تہٕ پرٛان کران پرٛزٔرٕو تہٕ ؤہٕرۍ ؤرِیَس چھِ استعمال ٲسمٕتۍ کران۔ چھُ یہِ پرٛزٔرٕو کرنُک اکھ طریٖقہٕ رُہنَس تہٕ پرٛانَس۔ رُہنَس یُس بیٛاکھ طریٖقہٕ چھُ پرٛزٔرٕو کرنُک، سُہ گوٚو دٔگِتھ رُہَن تھاوُن۔ چھُ مےٚ آلریڈی اکھ ویٖڈیو تَمِچ اپلوڈ کٔرمٕژ رُہَن پرٛزٔرٕو کرنٕچ۔ پرٛان چھِ بذاتِ خۄد اکھ پرٛزرویٹِو۔ یہِ چھُنہٕ مگر پٲنۍ پانَس ہٮ۪کان تھٲوِتھ۔ اگر أسۍ پرٛان تھاوون نیوٗلٕے، تہٕ اَتھ چھُ کُل کھسان تہٕ یہِ چھُ گژھان خراب۔ وۄنۍ اگر نیوٗلٕے تھاوون تہٕ پَتہٕ دَگون، تہٕ تِتھ کٔنۍ چھِنہٕ یہِ ٹھیٖک روزان کینٛہہ۔ وۄنۍ چھِ کینٛہہ لُکھ اَتھ پَتہٕ ہۄکھنٲوِتھ تھاوان، تہٕ ہۄکھناونہٕ سۭتۍ چھِ رُہنَس یا پرٛانَس مُشُک گژھان کَم۔ پرٛانَس چھُ پرٛزٔرٕو کرنُک یہِ اکھ خاص طریٖقہٕ۔ پرٛان چھُ فرٛاے کرُن، پَتہٕ چھُ أکِس شیٖشہٕ بٲتلہِ منٛز تھاوُن، مگر یہِ تِلہٕ ہن چھَس تھاوٕنۍ سۭتۍ، پٮ۪ٹھٕ چھُس تھاوُن ڈَکنہٕ بنٛد کٔرِتھ۔ تِتھ کٔنۍ ہٮ۪کو أسۍ بالکل اَصٕل پٲٹھۍ پرٛان پرٛزٔرٕو کٔرِتھ۔ آز چھِ مےٚ ؤر بَناوٕنۍ۔ ؤر چھِ اَسہِ پَنُن ٹرٛیڈِشنَل طریٖقہٕ رُہَن تہٕ پرٛان پرٛزٔرٕو کرنہٕ باپتھ۔ پرٛان گوٚو فرٛاے، وۄنۍ والہٕ بہٕ یہِ تٲو گَگہٕ پٮ۪ٹھ بۄن۔ یہِ پرٛان ہن ترٛاوٕ بہٕ یَتھ نیامہِ منٛز۔ گۄڈٕ کوٚر مےٚ یہِ تھوڑا ٹھنٛڈٕ پَہنَتھ۔ پِنکو تہِ آیہِ مےٚ نِش گاسہٕ کھیٚنہِ۔ وۄنۍ چھُ مےٚ یہِ پیٖسُن وارٕ وارٕ۔ وٕچھتو پرٛانَس کیٛاہ گوٚو مٔہِنۍ۔ وۄنۍ چھِ مےٚ یَتھ منٛز ترٛاوٕنۍ یہِ رُہَن ہن تہِ۔ یہِ تہِ چھِ مےٚ أتھۍ سۭتۍ دَگٕنۍ۔ رُہنُک تہٕ پرٛانُک پیسٹ گوٚو تیار۔ وۄنۍ چھِ مےٚ اَتھ منٛز ترٛاوٕنۍ مرژٕوانٛگن۔ یِم مرژٕوانٛگن اوٚڑ کِلوٗ ترٛاوٕ بہٕ اَتھ۔ بسم اللہ۔ سۭتی ترٛاوٕ بہٕ اَتھ یہِ گرم مصالُک اوٚڑ پیالہٕ۔ یہِ چھُ سُے مصالہٕ یَتھ مےٚ مرژٕوانٛگن ٲسۍ رلٲومٕتۍ تھوڑا سۭتۍ ہوم میڈ گرم مصالہٕ کِس ویٖڈیوَس منٛز۔ تہٕ مےٚ اوس تۄہہِ ووٚنمُت، یہِ چھُ مےٚ برٛونٛہہ کُن استعمال کرُن۔ آز کوٚر مےٚ یہِ وارِ منٛز استعمال۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ تیٖل۔ یہِ چھُ تِلہٕ گۄگُل تیٖل۔ اَتھ چھُ تِلہٕ گۄگُل تیٖلٕے لگان وٲر بناونَس۔ وۄنۍ اوٚن مےٚ بیٛاکھ تِلہٕ پیالہٕ، ییٚمہِ منٛز وٕچھ بہٕ یَتھ کۭژاہَن شرٛوپہِ۔ تِلہٕ ہن رلاوٕ بہٕ یَتھ پوٗرٕ۔ یہِ تِلہٕ ہن چھِ یَتھ رلاوٕنۍ اَصٕل پٲٹھۍ سٲرسٕے مرژٕوانٛگنَس تہٕ مصالَس۔ یہِ چھِ وٲر بناونُک رٮ۪وٲیتی طریٖقہٕ۔ ژھۄٹہٕ کوٚر مےٚ صاف، تِکیٛازِ ژھۄٹٕچ کٲم مۄکلے وۄنۍ۔ تیٖل چھُ وُنہِ تہِ یَتھ کَمٕے پَہنَتھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ بیٚیہِ تِلہٕ ہن۔ اکھ مصالہٕ گٔیو مےٚ ییٚتہِ مٔشِتھ، یُس نہٕ مِکسٕڈ مصالَس منٛز چھُ کینٛہہ، سُہ گوٚو أدرَک یا شوٗنٛٹھ وَنوس۔ شوٗنٛٹھ پوڈَر تہِ ترٛاوٕ بہٕ یَتھ اَکھ چَمچہٕ۔ شوٗنٛٹھ پوڈَر ترٛوو مےٚ یَتھ ییٚمہِ بَڑِ چَمچہٕ سۭتۍ اوٚڑ چَمچہٕ۔ وۄنۍ رَلاوَن بہٕ یہِ بیٚیہِ۔ وَرِ مصالہٕ گوٚو تیار، مگر وٕنہِ چھَنہٕ یَتھ وَرِ بَناونہِ کینٛہہ۔ یَتھ چھُ دیُن 12 گٲنٛٹَن ریسٹ، یعنی کہِ أکِس راتَس چھِ تھاوُن یہِ ییٚتھۍ نیامہِ منٛز تہٕ صُبحَس چھِ یَتھ بَناونہِ وَرِ۔ فِلحال تھاوَن بہٕ یہِ ٹھان دِتھ راتَس۔ وۄنۍ تُلہٕ بہٕ یہِ ٹھان تھوٚد۔ بسم اللہ۔ وۄنۍ دِمہٕ بہٕ یَتھ تھوڑا مَنٛڈ تہٕ بَناوَس وَرِ۔ اَتھَس ترٛاوٕ بہٕ تھوڑا آبہٕ قطرٕ، آبہٕ سرٛیٚح چھُ مےٚ کَرُن اَتھَس۔ تہٕ تُلہٕ ییٚمہِ منٛز یہِ وَرِ مصالہٕ دَگُل۔ یَتھ چھِ مےٚ ژوٚٹ ہِش بَناوٕنۍ۔ وارٕ وارٕ کَرٕ بہٕ یَتھ یہِ زَدٕ۔ اَمہِ سۭتۍ چھِ اَتھ اَپٲرۍ کِنٮ۪تھ ہوا تَران اورٕ یورٕ تہٕ وٲر چھِ آرام سان ہۄکھان أنٛدرٕ نیٚبرٕ ہِشی۔ وۄنۍ اَنہٕ بہٕ یہِ ترٛٲمۍ۔ یہِ وٲر ترٛاوَن بہٕ یَتھ ترٛامہِ پٮ۪ٹھ۔ بسم اللہ۔ اَتھَس ترٛاوٕ بہٕ بیٚیہِ آبہٕ قطرٕ ہنا۔ تہٕ وۄنۍ بَناوٕ بہٕ بیٛاکھ وٲر تہِ یِتھَے کٔنٮ۪تھ۔ یِم چھِ ژور وَرِ تیار۔ وۄنۍ چھِنہٕ مےٚ یِم ڈایریکٹ تاپَس تھاونہِ کینٛہہ، یِم چھِ مےٚ وۄنۍ ہۄکھناونہِ، مگر یِم چھِ مےٚ تھاوٕنۍ شِہلِس۔ یِم گژھن ہوا سۭتی ہۄکھنہِ، ڈایریکٹ تاپَس منٛز چھِنہٕ یِم تھاوٕنۍ کینٛہہ، اس لیے تھاوَکھ بہٕ یِم شِہلِس کُن ہوہَس۔ وَرِ بَناونٕچ فرمٲیش اَسہِ دِژمٕژ مولوی صٲبَن تہٕ بیٚیہِ ٲس دِژمٕژ نازیہ لون صاحبہن۔ تُہٕنٛز فرمٲیش کٔر مےٚ آز پوٗرٕ۔ انشاء اللہ رحمان آیندٕ کرو باقین ہٕنٛز فرمٲیش تہِ پوٗرٕ۔ اگر تۄہہِ أزِچ وَرٮ۪ن ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍتن چینل سبسکرایب، تاکہِ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشن واتہِ تۄہہِ تامَتھ بر وقت۔ نٔیِس ویٖڈیووَس منٛز یِمو تُہٕنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔